السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله الذي نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. ولقد آتينا إبراهيم رشده من قبل وكنا به عالمين. إذ قال لأبيه وقومه ما هذه التماثيل التي أنتم لها عاكفون؟ قالوا وجدنا آباءنا لها عابدين. قال لقد كنتم أنتم وآباؤكم في ضلال مبين. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. حمد، ثنا، تعریف، تھزر، بجر تہٕ کبریٲیی ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ سٲرسٕے کائناتس تدبیر کران، ذرس ذرس پٮ۪ٹھ چھس حکومت تہٕ قدرت۔ خالقِ ارض و سما، مالکِ مختارِ کل۔ سٲری اختیارات چھِس پننٮ۪ن دستِ مبارکن اندر۔ کٲنٛسہِ دِتُن نہٕ پننیو اختیاراتو منٛز ذرٕ برابر۔ کیٛاہ ہیٚکہِ اِنسان تعریٖف کٔرِتھ؟ اگر أسۍ بوٚڑ بوٚڑ کلام کرو، کمال کرو، أسۍ پرو الحمدللہ، اللہ اکبر، سبحان اللہ، بیٚیہِ کیٛاہ چھُ اَسہِ تام؟ تٔمۍ سٕنٛدٮ۪ن تعریٖفن ہُنٛد حق کِتھ پٲٹھۍ وَسہِ نکھٕ؟ وَسی نہٕ نکھٕ۔ سۄ زبانٕے چھَنہٕ اَسہِ، تِم الفاظٕے چھِنہٕ اَسہِ۔ اَوَے اوس ولی کامل حضرت امیر کبیر رحمۃ اللہ علیہ۔ ییٚلہِ یہِ راتس آسہِ بیدٲری کران، پتہٕ لیکھُن اورادِ فقیہس اندر، یۄس اورادِ فقیہ حضرت امیر کبیر رحمۃ اللہ علیہ کٲشرٮ۪ن تحفہٕ دِژ۔ پتہٕ اوس واریاہس کالس جنگ، یہِ چھا اِکوٹہٕ پرٕنۍ، یہِ چھا سپیکرس پٮ۪ٹھ پرٕنۍ، یہِ چھا اکیلا، سُہ چھُنہٕ مسلہٕ۔ مسلہٕ چھُ اتھ منٛز کیٛاہ چھُ تٔمۍ لیوٚکھمُت۔ أتھۍ منٛز اوس یہِ ولی خدا صبحٕکہِ وقتہٕ ونان، راتس بیدار روٗزِتھ، سبحانک ما شکرنا حق شکرہ۔ اے عرش والہِ آقا، یُتھ ژےٚ شُکر شوٗبہِ، سُہ توٚگُم نہٕ۔ یِہوٚے گوٚو تھزر تہٕ بجر۔ سبحانک ما شکرنا حق شکرک۔ اے عرش والہِ آقا، یِم ژےٚ تعریٖف شوٗبہنَے، تِم تٔگی نہٕ مےٚ کرٕنۍ۔ یہِ چھُ رٮ۪تھا، یَتھ منٛز گوٚو قرآنِ مجیٖد نٲزِل۔ اَمہِ پتہٕ اوس بیٚیہِ وَنان، سبحانک ما عبدنا حق عبادتک۔ اے کائنات کہِ مالکا، یۄس ژےٚ عبادت شوٗبی، سۄ تٔجی نہٕ مےٚ کینٛہہ۔ وۄنۍ چھُے پانسٕے تام۔ رۄبا، یِم چٲنۍ بنٛدٕ آے صُبحٲے چٲنِس دربارس منٛز ہلم دٲرِتھ۔ رۄبا، سانہِ خٲطرٕ ترٛاو رحمتُک دروازٕ یَلہٕ۔ یِم سانہِ روزٕ لیکھ قبوٗل انشاءاللہ۔ پتہٕ اوس یہِ ولی خدا أتھۍ ونان، حسبنا اللہ عند الموت۔ عرش والہِ آقا، ییٚلہِ یہِ روح واتٮ۪م ۂٹِس پٮ۪ٹھ، چون ملکِ الموت وٕچھن، تَمہِ ساتہٕ تھٲیزٮ۪م ثٲبِت قدم۔ یِہوٚے گوٚو ولی خدا۔ وٕنکیٚنَس چھُ دَپان علمُک زمانہٕ۔ وٕنکیٚنَس چھِ بٔڑۍ بٔڑۍ PhD عٲلِم۔ لَچھَن منٛز چھِ کِتاب، کَرورَن منٛز چھِ کِتاب، مگر اَکھ چھُنہٕ مُسلمان بَنان۔ بلکہِ چھِ یورَے کَڑان لُکَن اِسلام منٛز۔ ییٚلہِ حضرت امیر کبیر یور آو، تشریف اوٚن، أمِس ٲسٕے نہٕ کانٛہہ لائبریری، صرف اوس أمِس اکھ قرآنِ مجید۔ اِنسانَس چھُ حٲرت گژھان، ہیا أمِس نے ٲس نہٕ کٲشِر زبانٕے۔ بیٚیہِ اوس أمِس اکھ قرآنِ مجیٖد۔ أمۍ کِتھ پٲٹھۍ پرنٲے کلمہٕ 2.5 لچھ لُکن؟ بیٚیہِ چھنہٕ ژٔر تہِ مومٕژ۔ یِہے کیٛاہ گٔے روحٲنیت۔ أسۍ تہِ چھِس ونان، سبحانک ما شکرنا حق شکرک۔ اے عرشہِ والہِ آقا، یُس ژےٚ شُکُر شوٗبی، سُہ توٚگُے نہٕ اَسہِ کینٛہہ۔ یِم گٔے اللہ تعالیٰ سٕنٛدۍ تعریٖف۔ اَمہِ پتہٕ ٲسِن سانہِ طرفہٕ بالخصوٗص اور تمام مسلمانانِ عالم بالعموم بے شمار درود و رحمت بر ذات اقدس و اطہر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مولانا انورن ووٚننس، حوضِ کوثر مالکن کوٚر نو عطا۔ أسۍ تہِ چھِس وَنان، اے صاحبِ کوثر، اَسہِ چیٚیہِ ترٛیش پننہِ دستِ مُبارکہٕ سۭتۍ۔ وٕنکیٚنَس چھُ سٮ۪ٹھاہ فساد، مگر اَسہِ تھٲیزِ ثٲبت قدم ایٖمانَس پٮ۪ٹھ۔ حوضِ کوثر مالکن کوٚر نو عطا۔ انورس ترٛیش چاونا نبی۔ رۄبا، چانہِ خٲطرٕ روٗد روزدر۔ یِم فاقہٕ سٲنۍ تھاو تہٕ قبوٗل۔ حدیث مبارک کران بیان حضرت جابر رضی اللہ تعالیٰ عنہ۔ حدیث مبارک کران بیان حضرت جابر رضی اللہ تعالیٰ عنہ، قال، قال رسول اللہ، فرمو حضرت نبی رحمتو صلی اللہ علیہ وسلم۔ بہٕ ونو تۄہہِ اکھ کتھا اکھ۔ یہِ رب العالمین چھُ، اگر أسۍ وٕچھو، یہِ چھُ فرماوان، بہٕ چھُسو شدید العقاب تہِ تہٕ غفور الرحیم تہِ۔ مےٚ چھُو دۄشوَے چیٖز۔ کتب علی نفسہ الرحمہ، مگر رحمتُک سمندر چھُم وسیع۔ قہر کر تٔمۍ سٕے یُس نافرمٲنی کرٮ۪م، ییٚمِس دِلس منٛز گژھِ ندامت، تٔمِس توبٕکۍ دروازٕ یَلہٕ۔ سون جدِ امجد حضرت آدم علیہ الصلوۃ والتسلیم۔ اَسہِ چھا پتہ تنہٕ کوتاہ ٹائم گوٚو، ینہٕ حضرت آدم علیہ الصلوۃ والتسلیم؟ اَسہِ ما چھِ پتہ کوتاہ؟ ساسہٕ بوٚد ؤری گوٚو، لچھِ بوٚد ؤری گوٚوا، یہِ چھُ زانان ذاتِ ذوالجلال حضرت اللہ۔ فرموونس، اے میانہِ محبوب حضرت محمد صلی اللہ علیہ، یہِ حض چون بابہٕ صٲب، جدِ امجد۔ أمِس حض ونیوم، اے میانہِ بندہ، جنت چھُے چون، ییٚتٮ۪تھ خۄش کری تتٮ۪تھ کھیٚزِ چیٚزِ، مگر یتھ کُلِس گٔژھۍ نہٕ نزدیٖک۔ یہِ چھُ کران بیان رۄب سٲنِس رسول اکرم صلی اللہ علیہ وسلم۔ یاد کٔرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم سُلہِ آے، أسی چھِ زیٖنِتھ انشاءاللہ۔ یہِ حض چون جدِ امجد۔ أمِس حض فرمایوم، جنتا کوٚرمَے عطا۔ وۄنۍ چھے پنٕنۍ مرضی، ییٚتٮ۪تھ خۄش کٔری تتٮ۪تھ کھےٚ۔ مگر یہِ کُلۍ ہن چھے، اوٚتتھ گٔژھۍ زِ نہٕ۔ یہِ حض، أمِس حض گوٚو سَہہ۔ اے میانہِ محبوب، بیان کٔرِو قرآنِ مجیدس اندر، بوزنٲوِکھ میٲنۍ بندٕ۔ بوزنٲوِکھ میون بندٕ۔ رۄبا، أمِس سٲنِس جدِ امجدس کیٛاہ کوٚرُتھ ژےٚ پتہٕ؟ اے میانہِ محبوب، بوز حض۔ مےٚ حض کرمس کنہٕ در، مگر أمۍ جدِ امجدن، أمۍ مٔنٛج نہٕ معٲفی۔ یِہوٚے کیٛاہ گوٚو؟ سارنٕے کھۄتہٕ بوٚڑ فخر خۄدایس معٲفی منٛگٕنۍ۔ أمِس حض گٔے ندامت۔ وۄنۍ حض بنیو مسلہٕ، وُنہِ اوس نہٕ کٲنٛسہِ دُنیاہَس منٛز نافرمٲنی کٔرمٕژٕے۔ أمِس چٲنِس جدِ امجدس ٲس نہٕ پتہ، یا رسول اللہ، چٲنِس جدِ امجدس ٲس نہٕ پتہ، بہٕ کِتھ پٲٹھۍ کرٕ توبہٕ۔ بہٕ کِتھ پٲٹھۍ کرٕ توبہٕ؟ رۄبا، پتہٕ کیٛاہ کوٚرُکھ؟ مےٚ حض ہیٚچھنووُے یہِ توبہٕ۔ أمِس حض گوسے بہٕ مہربان، مگر أمۍ سٕنٛز ندامت کٔرٕم خۄش۔ وۄنۍ چھُ سون جدِ امجد، وۄنۍ چھَس نہٕ پتہ توبہٕ کِتھ پٲٹھۍ کرو۔ بوز حض یا رسول اللہ، بوزناوٕکھ پنٕنۍ صحابہٕ۔ بوزناو۔ فتلقى آدم من ربه كلمات۔ اے میانہِ محبوب، اے میانہِ حبیب، أمِس چٲنِس جدِ امجدس ٲسٕے نہٕ پتہٕے کیٛاہ چھُ منٛگُن، مے ہیٚچھنو۔ اے آدم بندٕ چھُہم، مےٚ اوسُے نا ژےٚ ووٚنمُت اتھ کُلِس نہٕ برونٛٹھ گژھُن۔ رۄبا، ندامت چھم، یہِ غلطی گٔیم۔ أتھۍ منٛز چھُ بندس عزت تہِ۔ شیطانِ مردوٗدس گوٚو تکبر۔ رۄبن فرمونس، ایا ملعونا، کۄسا لعنت ؤژھٕے؟ ژےٚ کوٚرُتھ نہٕ آدمس سجدٕ۔ یہِ ووٚتھُس، انا خیر منہ، بہٕ چھُسے کُستام، بہٕ چھُسے أمِس بہتر، اتھ میٚژِ مٔرِس کیٛاہ کرے بہٕ سجدٕ؟ فرمونس، ؤژھنے لعنت قیامتس تام۔ اے رۄبا، اسہِ رٔچھۍ زِ تکبر نِشن، یُس عملن کران چھُ لُرپار۔ وۄنۍ چھَنہٕ سٲنِس جدِ امجدس خبرے کیٛاہ چھُ توبہٕ کرُن۔ تۄہہِ چھو پتہ، اگر کانٛہہ انسان گژھِ انٹرویو دِنہِ، یُس أمِس انٹرویو ہٮ۪نہٕ وول آسہِ، دَپٮ۪س، "ژٕ ہا گوکھ سِلیکٹ، وارٕ تھٲیزیو وَتھ۔" یُس أمِس انٹرویو ہٮ۪نہٕ وٲلِس آسہِ، دَپٮ۪س، "ژٕ ہا گوکھ سِلیکٹ، وۄنۍ لیکھتا درخواست۔" یہِ وَنٮ۪س یورٕ، "مےٚ نہٕ حظ درخواستٕے تگان لیکھُن۔" یہِ افسر وَنٮ۪س، "وَلہٕ بٔے لیکھَے درخواست۔" یہِ کوتاہ کامیاب چھُ؟ یِتھَے پٲٹھۍ سون جدِ امجد، عرشہِ والہِ آقا، سورُے ترٛووُ، وۄنۍ وَن تہٕ وۄنۍ کیٛاہ چھُم کرُن؟ فرمونس، توبہٕ کرتم اے میانہِ بندٕ۔ کیٛاہ حظ وَنہٕ؟ وَلہٕ وۄنۍ ہیٚچھناوَتھ بٔے۔ یُس رب العالمین توبہٕ ہیٚچھناو، سُہ کرِ نا قبوٗل؟ فرمونس، گۄڈٕ ترٛاو پنٕنۍ خودی پتھر مےٚ برونٛٹھ کنہِ۔ پنٕنۍ خودی ترٛاو مےٚ برونٛٹھ کنہِ، وَن، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ اے عرش والے آقا، اگر ژٕ رحمت کِس دامنس تل جاے دِنہٕ، بہٕ لوے نہٕ کھنٛڈ ہار تہِ۔ یہِ دعا چھِ سٲنِس قرآنس منٛز۔ رۄبا، یہِ چھُے ماہِ رمضان، أسۍ تہِ چھِ پننِس جدٕ سُنٛد دعا منٛگان، ژٕ کرکھ نا قبوٗل؟ ہیٚچھنوتھن ژٕے۔ یہِ دعا چھُتھ ہیٚچھنومُت چون جدِ، أسۍ تہِ چھِی دِوان۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ اے ربا، اگر نہٕ ژٕ پننِس رحمت کِس دامنس تل جاے دِکھ، أسۍ لوو نہٕ کھنٛڈ ہار۔ أسۍ لوو نہٕ۔ یہِ چھُے ماہِ رمضانُک رٮ۪تھ۔ مےٚ چھُ یاد، خبر 2 ؤری گٔیا، 3 ؤری گٔیا، 4 ؤری گٔیا، ییٚتھۍ مسجدِ منٛز اوس دیٖنی جلسہٕ۔ أتی دیُت کٔمۍ تام رۄپیہِ لچھا، خبر یاد چھُم، پوٗرٕ چھُم نہٕ۔ یِم تہِ چھِ بنٛدٕ آسان۔ جماعت چھےٚ چلان تُہنٛدٮ۪ن پونٛسن پٮ۪ٹھ۔ جمعیت اہل حدیث، ییٚتہِ چھُ اوٹ ضوٚرتھ، سُہ کرِ ژۄچہِ تیٚلہِ، ییٚلہِ تُہۍ دِیِو اوٹ۔ کامہِ چھِ واریاہ، رقمِ کثیر چھُ خرٕچ۔ حدیث مبارک کران بیان، حضرت جابر رضی اللہ تعالیٰ عنہ فرماوان، قال رسول اللہ، فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، بہٕ پرٛژھو تۄہہِ اکھ سوال۔ ییٚلہِ معراج گوٚمُت چھُ، یہِ چھُ گوٚمُت راتھ کیُتھ، دۄہلہِ کون گوٚو یہِ؟ انسان گژھِ نا کُنہِ سنُن تہِ۔ حضرت موسیٰ علیہ الصلوۃ والتسلیم رۄبن ییٚلہِ بُلٲو کوہِ طورس پٮ۪ٹھ، فرمونس، اے میانہِ کلیمہ، بہٕ چھسے ژےٚ دعوت کران 30 دۄہن یہِ کوہِ طورس پٮ۪ٹھ۔ کوٚت حض؟ آز چھُنہٕ جمعہ، آز چھےٚ آتھوار، آز چھِو تُہۍ یَلہٕ، بوٗزِو۔ رۄبن کوٚرنس بیان، اے میانہِ کلیمہ، نادا چھے دِوان، اے میانہِ رۄبا کوٚت؟ ول سا وات طورس پٮ۪ٹھ، کوہِ طورس پٮ۪ٹھ۔ رۄبا، کیٛاہ حض کرنہِ؟ بہٕ دِمَے تورات، بہٕ دِمَے یۄس بنی اسرائیلن شریعت بنہِ۔ منٛزٕ گٔے 2500 ؤری۔ تشریح باشرفن رسول اکرمن صلی اللہ علیہ وسلم۔ فرمونس، یاد کٔرِو یا رسول اللہ، ییٚلہِ پنُن کلیم طورس پٮ۪ٹھ بُلووُم، فرمونس، بہٕ دِمے شریعت، مگر گۄڈٕ چھُم پسند روزٕ رٮ۪تھا تھاو تام۔ رۄبن کون فرمونس نفلہٕ ہتا پر تہٕ؟ روزے کیازِ منٛجنس رۄبن؟ قرآنس منٛز چھُنہٕ روزن ہٕنٛز ذِکر کینٛہہ۔ تتہِ چھِ شبِ بیدٲری۔ ییٚتہِ اوس، بہٕ وَنو پَنُن کہِ مےٚ چھُنہٕ پانہٕ پوٚرمُت، مگر عبدالقیوم صٲب شُپیٲنی رحمتہ اللہ علیہ، بہٕ اوسُس پَران لۄکچارَس تٔتھۍ نٮ۪ماز۔ تٔمۍ چھُ اَکہِ دۄہ خطبہِ ہیرِ پٮ۪ٹھ پوٚرمُت۔ بہٕ تہِ سَنیوس نہٕ آز تامَتھ زانٛہہ یہِ کَتٮ۪تھ چھُ۔ بہٕ دِمہٕ سُے حوالہٕ تٔمۍ سُنٛدُے۔ أمۍ صاحبن چھُ پوٚرمُت، ییٚلہِ کلیم اللہس ناد دیُت رۄبن، اے میانہِ کلیمہٕ، وَلہٕ سا طورس پٮ۪ٹھ 30 دۄہن کر مےٚ زارٕ پارٕ۔ مولانا قیوم صٲب شُپیانی رحمتہ اللہ علیہ چھُ ونان پننِس خطبس منٛز، دپان، حضرت موسیٰ ہن کوٚر مسواک۔ یہِ چھُ مےٚ بوٗزمُت قیوم صٲبس نِش۔ یۄس أمِس دہانس بوٗ ٲس، سۄ ٲس رۄبس پسند۔ مولوی صٲب چھُ ونان، اے موسیٰ، رۄبن فرمونس، اے موسیٰ، ژےٚ کیازِ کوٚرُتھ مسواک؟ وۄنۍ چھے بیٚیہِ 10 دۄہن روزُن۔ 30 دۄہ کٔژ گٔے؟ دپان، تٔمۍ کوٚر مسواک، رۄبن ہُررٲونس 10 دۄہ۔ یہِ چھُ تٔمۍ صاحبن پوٚرمُت۔ اللہ تعالیٰ ؤلنس پننِس رحمتس اندر۔ اسہِ تہِ چھُ تتی ہیٚچھمُت۔ بہٕ پرٛژھو سوال، حضرت موسیٰ علیہ الصلوۃ والسلام ییٚلہِ اتھ طورس پٮ۪ٹھ ووت ہیوٚر، رحمتٕکۍ دروازٕ گٔے یلہٕ۔ رب العالمین چھُ کلام کران، حضرت موسیٰ چھُ پننیو گوشو سۭتۍ بوزان۔ أمِس لوٚگ زبردست خدایس سۭتۍ کتھ کرن ما چھِ سہل۔ بیٛاکھ واقعہ۔ اسہِ چھُ فی الحال وقت، چھُنہ؟ وُنہِ ما آو کانٛہہ مولوی صٲب اورٕ؟ فی الحال چھِ أسۍ بِہِتھ۔ قرآنِ مجیدس اندر ییٚلہِ رۄبن کوٚر پنُن کلیم حضرت موسیٰ پیغمبر، فرمونس، اذهب إلى فرعون إنه طغى۔ اے موسیٰ کلیم، وۄتھ سا کرُن جانہٕ مرگ فرعون، زمین بوس کرُن، نیست نابود کرُن۔ مگر کیٛاہ اوس حضرت موسیٰ ہس ایمان؟ أمۍ کٔر نہٕ رۄبس شکایت، بہٕ کیٛاہ حض کرٕ کُنُے زوٚن؟ یہِ گوٚو نہٕ، یہِ گوٚو پیغمبر آسُن۔ أسۍ اگر ونو، دپو، ہے، اسہِ چھے کانٛہہ کٲم، نیر سا سیرِ گٲڑۍ تُل۔ دوٚپُس، ہتہٕ حض، بہٕ کیٛاہ کرٕ أکسٕے کُنُے زوٚن؟ اتھ گژھن آسٕنۍ نفری۔ ییٚلہِ رۄبن فرمونس، اے میانہِ کلیمہٕ، کر سا تہس نہس فرعونس۔ مگر یہِ صاحب چھُس، یہِ تہِ اوسُس ٹوٹھ سٮ۪ٹھاہ۔ یہِ چھُنہٕ زیٚوِ پٮ۪ٹھ ہٮ۪وان، بہٕ کیٛاہ کرٕ کُنُے زوٚن۔ یہِ گژھِ ایمان آسُن اِنسانس۔ مگر یورٕ چھُس یہِ اکھ دعا کران۔ سُہ دعا کیٛاہ اوس؟ سُہ چھُ قرآنِ مجیدس اندر موجود۔ یُتھُے فرمونس، گژھ فرعونس نِش، سُہ کرُن نیست و نابود۔ أمۍ مردِ مومنن کوٚر نہٕ عرض، رۄبا، بہٕ کیٛاہ کرٕ کُنُے زوٚن؟ بلکہِ موٚنگُن دعا، غور کٔرِو یا رسول اللہ، أمۍ میٲنۍ کلیمن کیٛاہ کوٚر دعا؟ کیٛاہ حض کوٚرُن رۄبا؟ رب اشرح لي صدري ويسر لي أمري۔ عرشہٕ والہِ آغا، یہِ سیٖنہٕ کھولتو۔ کیٛازِ لوٗکھ دپنم، ہے، یہِ حض چھُ نعوذ باللہ پھوٚپ، یہِ چھا پٲغمبر؟ مےٚ گٔژھ نہٕ ژکھ کھسٕنۍ۔ پتہٕ ونو بہٕ عٲلمٕے ونان، حقیقت چھُ زانان حضرت اللہ، مفسر کران بیان۔ أسۍ تہِ کرو تی حوالہٕ دِتھ، کٔمۍ مفسرن کیٛاہ کوٚر بیان، مگر یہِ چھُ بوزُن لایق۔ ییٚلہِ یہِ کوہِ طورس پٮ۪ٹھ ووت، چشمانِ مبارک چھس ہیوٚر، کلام چھُ بوزان، مگر أمِس کلام وٕچھن وٲلِس چھُنہٕ یہِ وٕچھان۔ أمِس گوٚو دِلس منٛز شوق، ہا، پردن منٛز روزن والیا، یِم پردٕ تُل تا تھوٚد۔ یہِ سوال چھُ نبیَن کوٚرمُت، یہِ کوٚر حضرت موسیٰ۔ چونکہ خانہٕ مول پیغمبر اوس حضرت موسیٰ۔ یُتھُے أمۍ کلامہ ولامہ کوٚر، أمِس آو نہٕ تسلی۔ بہٕ وَنو تۄہہِ اکھ مثال اکھ۔ اگر أسۍ ریڈیوَس پٮ۪ٹھ خبر بوزو، أسۍ ما وٕچھون خبرِ وول؟ البتہ آواز۔ وۄنۍ اگر أسۍ ٹی وی یَس پٮ۪ٹھ خبر بوزو، أسۍ بوزو خبر تہِ بیٚیہِ وٕچھون، مزٕ کتھ لگہِ اَسہِ؟ دپان، تیٚلہِ حض لگہِ ٹی وی سٕے مزٕ۔ اتھ منٛز چھُ خبرِ مول۔ ہتا کلام کرن والیا، یِم نوٗرٕکۍ پردٕ تُل تا اُکنُے۔ دِلس چھُم شوق چون کرہا دیٖدار۔ اللہ۔ مگر أمۍ گوس دِلس منٛز شوق۔ یہِ صحیح اوسا نہ اوسا، یہِ چھُ زانان ذاتِ ذوالجلالِ حضرت اللہ۔ اَمہِ سۭتۍ یی اَسہِ ہٮ۪س ہیوٗ، تھکاوٹ ژَلہِ قرآن بوزنہٕ سۭتۍ، حدیث بوزنہٕ سۭتۍ۔ ژٕ حض گوٚژھُم آسُن یا رسول اللہ تَمہِ وقتہٕ، ییٚلہِ أمۍ کلیمن لٲجنم نعوذ باللہ کٔجدٕ کٔری نعوذ باللہ کوہِ طورس پٮ۪ٹھ۔ اے میانہِ رۄبا، کیٛاہ موٚنگ خلیلن؟ فرموس، یہِ چھُ ونان، رب ارنی انظر الیک۔ رۄبا، بہٕ وٕچھِ ہا چون دیٖدار۔ اے جبریل، رۄبن کیٛاہ فرموس؟ لن ترانی۔ ہیو، ہرگز ہٮ۪ککھ نہٕ دیٖدار وٕچھِتھ۔ بہرحال، یہِ چھُ قرآنٕے، یہِ چھُنہ قرآن، یہِ چھُ سیٖنس منٛز وسان اِنسانس۔ اِنسان چھُ وَنان، گٲنٛٹہٕ گوٚژھ بیٚیہِ آسُن، بہٕ بوزٕ ہا یہِ۔ مُفسِر کران بیان، عٲلِم کران بیان۔ ییٚلہِ فرمونس گژھ فرعونس نِش، أمۍ کوٚرنس عرض، اے رۄبا، مےٚ گژھِ کانٛہہ نِشٲنیا آسٕنۍ، ییٚمہِ سۭتۍ بہٕ باسہٕ بہٕ چھُس پیغمبر، ییٚمہِ سۭتۍ فرعونس ترِ فِکرِ مےٚ گژھِ کانٛہہ معجزٕ آسُن۔ معجزٕ گوٚژھ آسُن۔ وٕچھ کیٛاہ، یہِ چھُ بوزُن لایق۔ حضرت موسیٰ چھُ دستِ مُبارکس منٛز لورِ ہینا۔ دستِ مُبارکس منٛز چھَس لورِ ہینا۔ مگر رۄبن یٔژ بہٕ ہاوٕ معجزٕ امی لورِ منٛز۔ حضرت موسیٰ ہس آسہِ ہے نہٕ یہِ لوٗر فِکرِ کھسان کینٛہہ، دَپان، ہتا یہِ چھِ ہَچہِ کٔنٛڈ، یہِ کیٛاہ کَرِ؟ رۄبن فرمونس، میانہِ کلیمہ، اتھ دستِ مُبارکس منٛز کیٛاہ چھُے؟ مگر رۄبس ٲس پتہ یہِ چھِ لوٗر۔ کیٛازِ پرٛژھنس؟ پر سورہ طٰہٰ۔ قرآن گژھِ بوزُن، امہِ سۭتۍ چھُ گژھان دِل تازٕ، روح تازٕ۔ اگر پانٛژھ نٮ۪ماز آسکھ پران، شےٚ نٮ۪مازٕ پرکھ، ییٚلہِ امہِ قرآنِ مجیدُک میچھر دِلس منٛز وسی۔ دپان مُفسِر چھِ بیان کران، مُفسِر چھِ بیان کران، حضرت موسیٰ چھُ، یُس تٔمِس سُہ بوٚڑ آس اوس، لوٗر نہ، رۄبن فرمونس، وما تلك بيمينك يا موسى۔ اے میانہِ کلیمہٕ، ون حض دٔچھنِس دستِ مُبارکس منٛز کیٛاہ چھُے؟ أمِس کیٛاہ چھُ وَنُن؟ کتھ کٔرِو حض۔ لورِ ہِن چھا؟ سوال تہِ ژھوٚٹ، جواب تہِ، مگر حضرت موسیٰ چھُ کلام زیٹراوان۔ یوٗت نہٕ أمِس رۄبن پرٛژھُے، یہِ چھُ تَمہِ کھۄتہٕ زیادٕ دِوان جواب۔ عٲلِم اَتنَس کران بیان۔ ییٚلہِ حضرت کلیمس سمجھ آو، وٕنکیٚس چھِ مےٚ پٮ۪ٹھ رحمت وسان، رۄب چھُم کلام کران، یہِ گوٚژھ کُنہِ پٲٹھۍ زیٹھُن۔ مگر زیٹھروا رۄبن کِنہٕ موسیٰ ہن؟ موسیٰ ہنٕے زیٹھرو۔ وٕچھ کیٛاہ دیُتنس جواب۔ هي عصاي، اے میانہِ رۄبا، یہِ چھم لوٗر۔ بس گٔیو ختم۔ نہ وٕچھ کیٛاہ چھُس ونان۔ هي عصاي أتوكأ عليها، اتھ پٮ۪ٹھ چھُس ڈوٚکھ ترٛاوان۔ وأهش بها على غنمي، بیٚیہِ چھُس تیٖرن پن والان۔ ولي فيها مآرب أخرى، بیٚیہِ چھُم واریاہ کامہِ نیران۔ ہتا موسیٰ، ژےٚ کٔمۍ ووٚنُے یوٗت وَنُن؟ ژےٚ اوسُے وَنُن صرف مےٚ چھُ دستِ مُبارکس منٛز۔ مُفسِر کران بیان، حضرت موسیٰ ہن زون موقعہٕ غنیمت، رۄب چھُم کلام کران، رحمت چھم وسان، یہِ گوٚژھ زیٹھُن۔ یہِ گوٚژھ، یِتھے پٲٹھۍ چھِ أسۍ تہِ وَنان، یہِ گوٚژھ زیٹھُن، مگر یَپٲرۍ وٲژ سِلِپ۔ رب العالمیٖنا، أسۍ گٔیہِ یَتھ گَرَس منٛز جمع، أسۍ چھِ سارنٕے برونٛٹھ آمٕتۍ، اَسہِ تھٲیزِ تَتہِ تہِ سارنٕے برونٛٹھ۔ رب العالمیٖنا، اِسلامَس دِ عزت، مُسلمانَن دِ عزت۔ رب العالمیٖنا، شرٕ نِش رَچھ، فتنہٕ نِش رَچھ۔ رب العالمیٖنا، سٲنِس جماعتس دِ استحکام۔ رب العالمیٖنا، سانٮ۪ن گۄنہن کر مغفرت۔ رب العالمیٖنا، سون رمضان کر قبوٗل۔ ربنا تقبل منا إنك أنت السميع العليم۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والصلاة والسلام على سيد الأنبياء والمرسلين۔ السلام عليكم۔